اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS مل باغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس أسۍ سبق آز پران چھِ، یہِ چھُ ژوٗرمہِ جمٲژ خٲطرٕ۔ اَتھ سبقس چھُ ناو سۄنزل۔ یہِ چھُ اَسہِ گوٚبرو پوٚرمُت۔ یَتھ منٛز چھُ اَسہِ اکھ پیراگراف پرنَے۔ آز پرو أسۍ گوٚبرو یہِ پیراگراف، تُہۍ تھٲیِو توجہ۔ پیج نمبر چھُ 39، اَمیُک دوٚیِم پیراگراف۔ گوٚبرو تھٲیِو سا توجہ، بوٗزِو سا۔ بہٕ پرٕ، تُہۍ تھٲیِو توجہ۔ ماسٹر جی یَن ووٚن، ماسٹر جی یَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔ آفتاب چہِ گاشِچہِ زٕژٕ چھِ یِمو رُدٕ پھیرٮ۪و مٔنٛزۍ بۄن وسان۔ گوٚبرو، توجہ چھُوا اُکنُے؟ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ زٕژ چھِ رُدٕ پھیرٮ۪و مٔنٛزۍ گُزرن وِزِ ستن رنگن منٛز تقسیٖم سپدان۔ یِمو ستو رنگو سۭتۍ چھِ فضاہس منٛز زیٖٹھ کمان بنان۔ أتھۍ چھِ ونان سۄنزل تہٕ تہِ رام رام بُدرٕنۍ دوٗنی تہِ۔ پتھ کالہِ ٲسۍ لۄکچہِ لۄکچہِ کورِ سۄنزل وٕچھِتھ بڑِ بڑِ آلو دِوان۔ گوٚبرو، پتہٕ پھیٖرِو ورُق، اَتھ چھِ یورٕ کَنۍ أمۍ اکھ شعر چھنا اکھ لیٖچھمٕژ، تُہۍ بوٗزِو۔ کیٛاہ چھُ وَنان؟ رام رام بُدرٕنہِ دوٗنی، رام رام بُدرٕنہِ دوٗنی، سٮ۪س میٛٲنۍ نِتن اوٗری، سٮ۪س میٛٲنۍ نِتن اوٗری۔ گوٚبرو، بوزان چھُوا؟ کیٛاہ بیٚیہِ پَرٕ بہٕ یہِ شعر؟ رام رام بُدرٕنہِ دوٗنیے، رام رام بُدرٕنہِ دوٗنیے، سٮ۪س میٛٲنۍ نِتن اوٗریے، وٮ۪س میٛٲنۍ اَنتن یوٗریے۔ یہِ چھِ گوٚبرو، ٲسۍ لۄکٕٹۍ شُرۍ کرٛٮ۪کہٕ دِوان آسان، ییٚمہِ ساتہٕ یہِ رَواں دوٗن، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ أسۍ رَواں دوٗن، ییٚمہِ ساتہٕ یہِ کھسان اوس، تَمہِ ساتہٕ ٲسۍ یِم کرٛٮ۪کہٕ دِوان یِم بَچہِ۔ یہِ دَپان، یُس ہسا تُہۍ بوٗزِو آز یہِ سبق یُس تۄہہِ پوٚرُو، یَتھ أسۍ وَنان چھِ، یَتھ یِم کھسان چھِ تِم لٔکیٖر ہِش، تِم رنٛگ، ستھ رنٛگ چھِ آسان۔ بالکل یہِ سبق یُس اَسہِ پوٚر آزٕ، اَتھ سبقَس منٛز بوٗز اَسہِ، یہِ ہسا چھُ آسان کُس یِم رُدٕ پھیٖرۍ چھِ گُزران اَتھ دورانہِ، ییٚمہِ ساتہٕ یہِ روٗد پٮ۪وان چھُ، آفتاب چہِ گاسہٕ چہِ زٕژٕ رُدٕ پھیرٮ۪و مٔنٛزۍ چھِ، یِم چھِ، ووٚنوُ تۄہہِ، اَسہِ چھُ پوٚرمُت، اَسہِ پرٛزمٕچ کٲم چھِ دِوان، کیٛازِ تۄہہِ چھُو پٮ۪ٹھ کَنۍ تہِ اَتھ سبقَس منٛز پوٚرمُت، اَمِچ مطلب، یہِ چھِ زیٖٹھ کمان اَکھ بَنان، اَمہِ ساتہٕ اَتھ منٛز اَسہِ چھُ باسان، یہِ ؤژھ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ، یا ؤژھ ترٛیش چیٚنۍ۔ تہٕ یہِ پرٛٮ۪تھ کالہِ دَپان، لۄکچہِ لۄکچہِ کورِ آسہٕ دِوان آلو برٛونٛہمِس زمانَس منٛز، أتی آسہٕ تِم کرٛٮ۪کہٕ دِوان۔ ییٚلہِ یہِ رَواں دوٗن، ییٚلہِ یہِ کھسان، أسۍ ٲسۍ دَپان، یہِ چھُ کھسان ترٛیش چیٚنۍ، یہِ ووٚتھ ترٛیش چیٚنۍ۔ پَتہٕ ٲسۍ یِم رنٛگ سَتھ بَنان۔ تۄہہِ وٕچھِو، یِمَن رنٛگَن ہٕنٛدۍ ناو تہِ بوٗزتو تُہۍ۔ سۄنزلہِ ہٕنٛدۍ ستھ رنٛگ چھِ یِم۔ تُہۍ چھِوا بوزان میٛانہِ گوٚبرو؟ ستھ رنٛگ بوٗزِو۔ بنفشی، آسمٲنی رنٛگ، نیوٗل، سبز، لیوٚدُر، سنگتری، وۄزُل۔ یِم رنٛگ چھِ اَتھ آسان اَمہِ ساتہٕ۔ ٹھیٖک چھا؟ یہِ سبق آز پوٗرٕ اَسہِ۔ تُہۍ تھٲیِو توجہ، تُہۍ کٔرِو یاد۔ اَمہِ پتہٕ پکو أسۍ برٛونٛہہ کُن۔ یِم اَتھ باقٕے سوال چھِ، تِم پکو أسۍ، تِم کرو أسۍ نٔیِس سبقس منٛز۔ دِیِو اجازت، بِہِو خۄدایَس حوالہٕ۔